شهيد برحمتك يا أرحم الراحمين. محمد أولاد محمد صلوات. اللهم صل على محمد وآل محمد. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. ولا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله نعم الوكيل ونعم المولى ونعم النصير. والحمد لله رب العالمين، بارئ الخلائق أجمعين. ثم الصلاة والسلام على سيدنا وسندنا، حبيب قلوبنا وطبيب نفوسنا، الحق وبالحق المدفون بأرض المدينة، المصطفى الأمجد أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الذين أذهب عنهم الله الرجس وطهرهم تطهيرا. اللهم صل ولعنة الدائم على أعدائهم منكري فضائلهم وغاصبي حقوقهم من الآن إلى يوم الدين. أما بعد، فقد قال الله تعالى في كتابه الكريم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وجاءت سكرة الموت بالحق، ذلك ما كنت منه تحيد. صلوات. اللهم صل على محمد وآل محمد. پروردگار عالم چھُ بنی نوع انسانس مخاطب پننہِ کتابہِ منٛز، اے انسانا، ییٚمہِ ملاقات یا یُس چیٖز ژےٚ روبرو گژھُن چھُے موت، سُہ یی ژےٚ اَکہِ وِزٮ۪ن، ژٕ ژَل تہٕ تَمہِ نِش یا ژٕ کر تہٕ خبر کۭژاہ تہِ سعی، مگر یُس یہِ موت چھُ، موتٕچ سختی چھِ، سکرت الموت، یا یی ژےٚ نِش۔ وجاءت سکرت الموت بالحق، یعنی اَتھ ہا چھُنہٕ تردد یا اَتھ نِش ژَلنُک اِمکانا چھُنہٕ اِنسانا کِہیٖنۍ۔ ییٚمہِ نِش ژٕ اَمہِ برٛونٛہہ ژَلان اوسُکھ، یہِ موت ہا یی اَکہِ وِزٮ۪ن ژےٚ نِش، یا رَٹی ژےٚ، یا ہایی پَنٕنۍ سختی ژےٚ۔ یا چھُ حق پاک پروردگار سٕنٛدِ طرفہٕ۔ یُتھُے ژےٚ یہِ موت روبرو گژھی، یِم تہِ چٲنۍ رِشتہٕ یَتھ دُنیاہَس سۭتۍ چھِ، یۄس تہِ چٲنۍ وابستگی یَتھ دُنیاہَس سۭتۍ چھِ، ژٕ ہا گژھکھ أکِس کشمکشس منٛز مبتلا تَمہِ وِزِ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، یُس یہِ ٲخری وقت چھُ أکِس انسانس یِوان، ییٚمہِ وِزِ انسان ییٚمہِ دُنیا منٛز چھُ نیران تہٕ أمِس چھُ ملکُ الموت جناب عزرائیل علیہ الصلوۃ والسلام پنُن دیٖدار ہاوان۔ اَمہِ وِزِ چھِ أمِس انسانس گژھان حالت نزع، چھِنہ أسۍ ونان حالت نزع حض چھَس، یعنی جان کٔندی ہٕنٛز حالت حض چھَس۔ یہِ چھِ أکِس انسانس تہٕ بیٚیہِ یُس موتُک فرشتہٕ چھُ، أمِس درمیان کشمکش گژھان۔ منٛزباگ چھُ أکِس انسان سُنٛد روح آسان۔ یِم علماء چھِ، یِم چھِ اَمِچ مثال دِوان، یِتھ کٔنۍ أکِس بچس أسۍ دِوان چھِ اکھ کھِلونہٕ، تماشہٕ دِوان چھِ أکِس بچس، یہِ بچہٕ چھُ اَتھ سۭتۍ زبردست مانوٗس گژھان، اَتھ تماشس سۭتۍ۔ یہِ چھُ آسان أتھۍ تماشس سۭتۍ شۄنٛگان، أمۍ سٕے سۭتۍ کھٮ۪وان۔ اگر أمِس کانٛہہ کوٗشِش کرِ یہِ تماشہٕ نِنٕچ أمِس بچس، یہِ چھُ سخت جستجو کران، یہِ بچہٕ یوٗتاہ تہِ أمِس طاقت چھُ آسان، یہِ ترٛایہِ ہا نہٕ پننہِ اَتھٕ یہِ تماشہٕ کینٛہہ۔ حتیٰ کہ بعض اوقات چھُ یہِ بچہٕ زخمی تہِ گژھان۔ یہِ چھُ پانس لطمیات، یعنی یہِ چھُ پان تہِ تچھان، زٕل دِوان، یہِ تماشہٕ ترٛایہِ ہا نہٕ یَلہٕ کینٛہہ۔ مگر ٲخٕر کار ییٚمِس یوٗتاہ زور آسہِ، یہِ چھُ أمِس نِش یہِ تماشہٕ چھینان۔ یِہے مثال چھِ أکِس اِنسان سٕنٛدِ روحُک۔ پاک پروردگارن کوٚر اَسہِ روح عطا یَتھ مٔرِتھ، یُس نہٕ اَمِچ اصلی ملکیت چھِ کِہیٖنۍ، یُس اکھ امانت چھُ اَسہِ نِش۔ مگر پتہٕ چھُ یہِ روح یَتھ جسمس سۭتۍ یُتھ مانوٗس گژھان، یہِ جسم چھُنہٕ تیار یہِ روح ترٛایہِ ہا کِہیٖنۍ تہِ۔ اَمہِ خٲطرٕ چھُ پاک پروردگارس پٮ۪وان فرشتہٕ پنٕنۍ سوزٕنۍ، جناب عزرائیل علیہ الصلوۃ والسلام۔ یہِ چھُ أمِس اِنسانس یہِ روح کران أمِس اِنسان نِش جُدا۔ اَتھ چھِ وَنان حالت سکرت الموت۔ سکرت الموت یا سکرت النوم، یِم چھِ ترٛےٚ غنوٗدگی۔ اکھ گٔے سکرت النوم، یُتھُے اکھ اِنسان چھُ شۄنٛگان، زبردست چھُ آسان نِندرِ منٛز۔ منٛز نِندرِ اگر یہِ تھوٚد تُلون، أمِس کِژھ حالات آسان چھِ؟ یہِ چھُ مٔنٛزۍ اناپ شناپ تہِ وَنان۔ ہے، کُس چھُو؟ کیٛاہ گوٚو؟ مکان کَپٲرۍ پیوٚو؟ کیٛاہ تام، کیٛاہ تام گوٚو؟ زَن چھِ آسان أمِس خبر کیٛاہ حالتہ گٔمٕژ، عجیٖبٕے حالت۔ یہِ چھِ سکرت النوم، یعنی نِندرِ ہٕنٛز غنوٗدگی۔ منٛز نِندرِ تُلون کانٛہہ نفر تھوٚد یا چھِ شیٚنٛگِتھ، أمِس دِمو اچانک زنٛگہِ زیٖر، چھُ تھوٚد گژھان ؤتھِتھ۔ ہے، کیٛاہ حظ گوٚو یَتھ؟ کُس آو؟ اَتھ چھِ وَنان نِندرِ ہٕنٛز سکرا، یعنی نِندرِ ہٕنٛز غنوٗدگی۔ بیٛاکھ گٔے سکرت الخمر، یعنی کانٛہہ، نعوذ باللہ، العیاذ باللہ من ذالک، پاک پروردگار دِیِن اَسہِ نجات، کانٛہہ نفر چھُ شراب چٮ۪وان، اَمہِ پتہٕ چھِ أمِس کھسان غنوٗدگی۔ پتہٕ چھُ یہِ غٲر فطری حرکات کران۔ اوترٕ وٕچھِو تۄہہِ لال چوکس منٛز اوس ییٚتہِ شراب دُکان ترٛٲے گورمنٹن عام۔ وۄنۍ چھِ آسان ہر کُنہِ جایہِ اَسہِ اکھ اکھ خبیث سڑکہِ پٮ۪ٹھ یہِ بدبخت اِنسان پیوٚمُت شراب چٮ۪تھ، چھُنہ آسان؟ پتہٕ چھِ یِم عجیٖب غٲر اِنسٲنی، یعنی جانور تہِ چھُنہٕ سُہ حرکت کران کینٛہہ، یُتھُے شخص ییٚمۍ یہِ نجاست چھُ آسان چوٚمُت۔ ٹھیٖک، اَتھ تہِ چھِ وَنان سکرا۔ بیٛاکھ سکرا گٔے موتٕچ سکرات، یعنی موت تہِ چھِ أکِس اِنسانَس یِتھَے کٔنۍ أمۍ سٕنٛدۍ حواس ژھٕنان ختم کٔرِتھ۔ تَتھ کیٛاہ وجہ چھُ آسان؟ یہِ چھُ آسان أکِس دُنیاہَس منٛز، عالمِ ظٲہِر چھُ یہِ، عالمِ ناسوٗتی چھُ، اَتھ چھِ وٕچھان یہِ بٲیِس، باقیَن، بِلڈِنٛگہٕ، یِم چیٖز۔ اچانک چھُ پاک پروردگار أمۍ سٕنٛز أچھ ترٛاوان یَلہٕ۔ وبصرک، پاک پروردگار وَنان، چٲنۍ بصر، چٲنۍ نظر چھے اَمہِ دۄہ کیٛاہ حدیٖد، سٹرانٛگ أچھ، ژٕ چھُکھ وۄنۍ وٕچھان کٕم چیٖز؟ قرآنسٕے منٛز پاک پروردگار فرماوان، وبدا لهم من الله، پاک پروردگار سٕنٛدِ طرفہٕ چھِ یِمن برونٛہہ کنہِ ظٲہِر گژھان تِم چیٖز، ما لم یکونوا یحتسبون، یِم نہٕ یِم اِنسان ٲسۍ اوٚتام کران کیٛاہ، اَمیُک قیاس تہِ، تِم چیٖز آسان۔ یُس یہِ عالم الغیب چھُ، یُس پاک پروردگار اَمہِ موتہٕ سۭتۍ چھُ سُہ دروازٕ کھولان ٲخرتُک، اَتہِ چھِ تِم چیٖز سانہِ خٲطرٕ گژھان ظٲہِر، اَسہِ چھِنہٕ تِم آسان وہمہٕ گُمانسٕے منٛز یَتھ دُنیاہَس منٛز۔ تھوڑا بہت چھِ وَنان علماء، قرآنَس منٛز چھِ، حدیثَن منٛز چھِ اِشارات، مگر پانہٕ وٕچھُن، مُشاہدٕ کَرُن أکِس اِنسان سُنٛد سُہ بیٛاکھ عالم، یہِ چھُ پریشان گژھان۔ یہِ کیٛاہ دٔلیٖل؟ اَسہِ چھُکھ ووٚنمُت، فرشتہٕ چھِ یِوان، ملکُل موت چھِ یِوان۔ اگر یہِ جناب ابراہیم علیہ السلامس آو ملکُل موت، ووٚنُس، "مےٚ ہاو ژٕ پنُن دیٖدار"، ووٚن، "ژٕ ہٮ۪ککھ نہٕ کٔرِتھ برداشت۔" دپان جناب ابراہیم علیہ الصلوۃ والسلام، یِم ہسا گٔے بے ہوش، گٔے نہٕ کینٛہہ۔ پیغمبر چھُنہٕ بے ہوش گژھان تِتھ کٔنۍ، یِتھ کٔنۍ أسۍ چھِ گژھان۔ اگر کُنہِ جایہِ چھِ حدیثس منٛز آمُت، مولا علی علیہ السلامس آو غش، أمۍ سٕنٛدِس دِلس تہٕ دٮ۪ماغس چھُنہٕ غش یِوان کینٛہہ۔ پیغمبر صٲبُن دِل یا امام سُنٛد دِل تہٕ دٮ۪ماغ چھُنہٕ شۄنٛگان کینٛہہ۔ یُتھُے أسۍ وَنان چھِ غش آو، یعنی ظٲہِرن سُہ عجیٖبٕے حالت گٔے طٲری۔ جناب ابراہیم علیہ السلام یا موسیٰ علیہ السلامس آو نہٕ غش طورس پٮ۪ٹھ کینٛہہ، یہِ موٗد یا أمِس گوٚو دِل بنٛد، نہ۔ یعنی ظٲہِرن خوف گوٚو لرزی، یعنی یہِ چھِ کٲشِر پٲٹھۍ سُہ اکھ تعبیٖر اکھ پاک پروردگار سانہِ سمجھاونہٕ خٲطرٕ یِوان، نتہٕ پیغمبر صٲبُن دِل یا امام سُنٛد دِل چھُنہٕ خوابیدٕ گژھان کینٛہہ، شۄنٛگان کینٛہہ۔ یہِ گژھِ تھاوُن پننہِ جایہِ یاد۔ امامس تہٕ اَسہِ چھِ آسان یہِ بٔڑ واضح فرق، سٲنۍ دِل تہِ چھِ شۄنٛگان، سٲنۍ دٮ۪ماغ تہِ چھِ شۄنٛگان، مگر پیغمبر صٲبُن دِل، سُہ ٲسۍتن ابراہیم علیہ السلام یا ٲسۍتن رسول مختار صلی اللہ علیہ وآلہ وسلم یا امامن ہٕنٛدۍ دِل، یِم چھِنہٕ شۄنٛگان کینٛہہ۔ خٲر، ابراہیم علیہ السلامس گوٚو غش طٲری تہٕ یُتھُے ملکُل موت علیہ الصلوۃ والسلام وُچھ، کیٛازِ؟ یُتھُے اکھ عالم چھُ اَسہِ، پاک پروردگار چھُ وَنان یہوٗدٮ۪ن مُخاطب، مگر قرآن چھُ، اَتھ چھُ آسان عموٗم تہِ تہٕ خصوٗص تہِ۔ اگر خصوٗصاً یہِ یہوٗدٮ۪ن خٲطرٕ گوٚو سورہ جمعہس منٛز مُخاطب، مگر یہِ چھُ سانہِ خٲطرٕ تہِ مُخاطب۔ ہے، اگر تُہۍ یوٗتاہ چھِو خۄش کران پاک پروردگار، تُہۍ کٔرِو سا موتٕچ تمنا، تُہۍ کٔرِو نہٕ یہِ تمنا کِہیٖنۍ۔ مگر یہِ موت ہا رَٹیو تۄہہِ، اَمہِ پتہٕ ترٛایو تۄہہِ کوٚت؟ عالم الغیب تہٕ شہادتس منٛز۔ چھُنہ؟ ثم تردون الی عالم الغیب والشہادہ۔ یُتھُے تۄہہِ ملکُل موت رٹیو، یُتھُے تۄہہِ یہِ زُو کڑیو، اَمے وِزِ گژھیو تۄہہِ عالم الغیب تہٕ شہادہ یَلہٕ۔ یعنی زٕ چیٖز چھِ گژھان میتَس یَلہٕ۔ سورہ جمعہ چھِ اَسہِ نِش شٲہِد، یُس یہِ میت چھُ آسان، یہِ چھُنہٕ ہمیشہِ خٲطرٕ مران کینٛہہ، بلکہِ میتَس چھُ سانہِ کھۄتہٕ زیادٕ طاقت یِوان۔ أسۍ چھِ آسان زِندٕ اِنسان، یِم یَتھ قیدِ حیاتَس منٛز چھِ، عالمِ ناسوٗتَس منٛز، ییٚمِس أسۍ چھِ زِندٕ وَنان۔ یعنی بے اصطلاح سٲنۍ، یہِ چھُ صرف آسان عالم کُس، یُس یہِ عالم چھُ، عالمِ ناسوٗت، اَتھ منٛز زِندٕ۔ مگر قرآن چھُ وَنان، یُس یہِ اِنسان چھُ، یُتھُے یہِ مَران چھُ، أمِس چھِ دۄن عالمَن سۭتۍ رِشتہٕ گژھان، عالم الغیب و عالم الشہادہ۔ یعنی عالم الغیب گوٚو ٲخرت، عالم الشہادہ گوٚو یہِ۔ یعنی میتَس چھِ گژھان یَتھ سۭتۍ تہِ کنیکشن، ہُتھ سۭتۍ تہِ کنیکشن، گویا کہِ یہِ چھُ أکِس ٹنلہِ پکان۔ یُتھُے اَسہِ چھُنہ سرینگرٕ پٮ۪ٹھ جوٚم آسان گژھُن، اَسہِ چھُ پٮ۪وان ناصریہ ٹنل کرٕنۍ کراس۔ یِتھَے کٔنۍ چھِ میتَس برونٛہہ کَنہِ تہِ گژھان اَکھ ٹنل یا چنل۔ امام حسین علیہ الصلوۃ والسلام چھُ حدیث شریفس منٛز فرماوان، جناب ابا عبداللہ الحسین ہٕنٛدِس روحس پٮ۪ٹھ پرو اکھ صلوات۔ مولا حسین علیہ الصلوۃ والسلامس آو سوال کرنہٕ، یابن رسول اللہ صلی اللہ علیہ وآلہ وسلم، اے فرزند رسول خدا صلی اللہ علیہ وآلہ وسلم، ما الموت، موت کیٛاہ حض چھُ؟ جنابن فرمو، الموت جسر او الموت قنطرة، یُس یہِ موت چھُ، یہِ چھُ کٔدل۔ امام حسین علیہ الصلوۃ والسلام فرماوان، موت ہا چھُ کٔدل، یُس أکِس اِنسانس ییٚمہِ دُنیا منٛز چھُ تاران کوکُن، عالمِ برزخس کُن۔ یُس یہِ ملکُل موت چھُ سانہِ جسمہٕ منٛز کڑان، یہِ چھُنہٕ روح مخلصن کڑان کینٛہہ۔ روح چھُنہٕ أکِس سیکنڈس تہِ یِوان آزاد روح تھاونہٕ۔ یوٗتاہ یوٗتاہ یہِ جسمہٕ منٛز چھُنہ نیران نٮ۪بر، یوٗتاہ یوٗتاہ چھُ أمِس یِوان عالمِ برزخُک جسم دِنہٕ، بیٛاکھ جسم۔ یُس یہِ اِنسان چھُ، أتھی چھُ سٲنِسٕے جسمَسٕے منٛز۔ اَمِچ مِثال اگر کٲنٛسہِ آسہِ نا سَمجھٕنۍ، مُہُر چھُو نا وُچھمُت؟ مُہرِس منٛز چھُنہ نیران پونٛپُر؟ پونٛپُر چھُ نیران، یوٗتاہ یوٗتاہ نٮ۪بر نیرِ، تیوٗتاہ چھُ نیران کیٛاہ بٔنِتھ؟ پونٛپُر بٔنِتھ یا پمپوپُر بٔنِتھ چھُنہ نیران؟ مۄہرِ منٛز چھُنہ نیران؟ یہِ ما چھِ پتہٕ نیٚبرٕ کنہِ پونٛپوپُر بنان؟ یِتھَے کٔنۍ یُتھُے اِنسان سُنٛد روح چھُ نیران أمۍ سٕنٛدِ جسمہٕ منٛز، یِتھَے کٔنۍ چھُ یہِ نیران بیٛاکھ جسم اَمہِ منٛز۔ یوٗتاہ یوٗتاہ یہِ نٮ۪بر نیرِ، أمِس چھِ گژھان بیٛاکھ جسم۔ أتھۍ جسمس چھِ جناب عزرائیل علیہ السلام گردنہِ منٛز رز تراوان، اَڑٮ۪ن کڑان نٮ۪بر، اَڑٮ۪ن کڑان۔ امام صادق علیہ الصلوۃ والسلام فرماوان، سانٮ۪ن حدیثن منٛز چھُ، اَڑٮ۪ن اِنسانن چھُ یِوان جسمس مٮ۪کراژ لاگنہٕ، کھولنہٕ جسم، اَسہِ چھُنہٕ سُہ گژھان محسوٗس باقین، مگر أمِس میتس چھُ گژھان محسوٗس۔ اَڑٮ۪ن چھُ یِوان آرٕ لگاونہٕ، لیٚتٕر لگاونہٕ تہٕ یہِ جسم کڑنہٕ۔ حدیثن منٛز چھُ امام صادق علیہ الصلوۃ والسلام فرماوان۔ یعنی عجیٖب حالت چھِ أکِس اِنسانس گژھان مرنہٕ وِزِ۔ یعنی اگر أسۍ کاش پاک پروردگار کھولہِ ہا سانہِ أچھ تہِ، أسۍ وٕچھو اَمہِ وِزِ حالت کیٛاہ چھِ آسان میتس، یا أمِس مرنہٕ وٲلِس کیٛاہ حالت چھِ آسان، اَمہِ پتہٕ اِنسان سنبھلہِ ہا۔ مگر پاک پروردگار چھُ ستار العیوب۔ جناب مولانا امیر المؤمنین علی ابن ابی طالب صلوات اللہ علیہ فرماوان، اگر باقین اِنسانن یی نا سمجھ، یہِ سرٛانہٕ پٔٹ چھِنہ آسان، سرٛانہٕ پٔٹ، اَتھ پٮ۪ٹھ کُس چھُ یا ترٛاوُن أمِس نیٚبرٕ کنہِ ژھۄٹس پٮ۪ٹھ، نتہٕ ژھٕننس بستی منٛز دوٗر کٔڑِتھ۔ بعض اوقات چھُ آسان کانٛہہ اِنسان، یہِ چھُ مران، أمۍ سُنٛد یُس ٲخری جسم چھُ آسان اورُک، یہِ چھُ أکِس جانور سٕنٛدِ شکلہِ منٛز تبدیٖل گژھان أتھی۔ أمۍ چھِ آسان یِتھۍ کار کٔرمٕتۍ، یُس أمۍ سُنٛد یہِ گوٚژ چھُ، یہِ جسم، اَمہِ منٛز چھُ بعض اوقات جانور نیران۔ یُس أمِس عالمِ برزخُک جسم چھُ، ظٲہِرن چھُ یہِ اِنسان مران، یُس یہِ مُہُر اوس، یہِ گوٚژ ٲس، یہِ چھُ اِنسان ہیوٗ، مگر اَمہِ منٛز یُس نیران چھُنہ ٲخرت خٲطرٕ بیٛاکھ نٮ۪بر، سُہ چھُنہٕ اِنسان اَتہِ نیران کینٛہہ۔ سُہ چھُ اَتہِ بعض اوقات خنزیٖر تہِ نیران، بعض اوقات چھُ اَتہِ ہوٗن نیران، بعض اوقات چھُ اَتہِ ہاپت نیران، بعض اوقات چھِ اَتہِ عجیٖب عجیٖب یِم ہسا جانور مسخ آیہِ کرنہٕ، تِم أمۍ سٕنٛدِ جسمہٕ منٛز نیران۔ توے چھُ امام سجاد علیہ الصلوۃ والسلام فرماوان، امام سجاد علیہ الصلوۃ والسلام چھُ فرماوان، اے اِنسانا، اے سانیو مومنو، اے سانیو شیعو، أسۍ ہا کرو تُہنٛز شفاعت۔ تُہنٛز شفاعت چھِ سٲنۍ بٕڈِ بابن جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز ذمہٕ وٲری۔ سُنین منٛز تہِ چھِ حدیث، اسہِ منٛز تہِ چھِ حدیث، ادخرت شفاعتی لأہل الکبائر۔ رسول مختارن فرمو صلی اللہ علیہ وآلہ وسلمن، یۄس میٲنۍ شفاعت چھِ، یہِ چھِ تِمن خٲطرٕ یِمو بٔڑۍ گۄناہ کٔرۍ۔ امام سجاد علیہ الصلوۃ والسلام فرماوان، مگر شفاعت کرو أسۍ تٔمِس یُس قبرِ منٛز انسان نیرِو۔ یعنی أسۍ ہسا ترٛٲیِکھ یور انسٲنی جسمس منٛز، مگر اورٕ تہِ گژھِ انسان کھسُن، یہِ چھُ شرط۔ اکھ صلوات پٔرۍتو۔ یعنی ضروٗری چھُ قبرِ منٛز گژھو أسۍ واپس اورٕ انسان کھسٕنۍ۔ یعنی انسانس چھِ ییٚتہِ کوٗشِش کرٕنۍ۔ کیٛاہ انسانا، بہٕ گوٚژھُس کم از کم ییٚمہِ دُنیا منٛز انسانٕے نیرُن تہٕ واپس تہِ گوٚژھُس انسان گژھُن واپس کھٔسِتھ۔ یعنی بعض گۄناہات چھِ تِم پاک پروردگارن قرآنس منٛز بعنوانِ جُرم کٔرمٕتۍ درج۔ بعض گٔے معصیت، بعض چھِ قرآن ونان سیئات، بعض چھِ ونان کبائر، بعض چھِ انسان پاک پروردگار ونان نہ اِثم، یہِ تہِ چھُ گۄناہ۔ مگر أکِس جایہِ چھِ پاک پروردگار مخاطب انسانس، یا أڑۍ گۄناہ چھِ کیٛاہ؟ جُرم۔ یعرف المجرمون۔ سورہ رحمانس منٛز فرماوان کہِ مجرمین یِم چھِ، یِمو کرائم چھِ کٔرمٕتۍ، یِم پرزناوکھ بہٕ پننیو شکلو تل۔ فیؤخذ بالنواصی والاقدام۔ سورہ رحمانس منٛز أمۍ سٕنٛزِ گردن تہٕ أمۍ سٕنٛدٮ۪ن کھۄرن یی تھپھ کرنہٕ، اَمہِ پتہٕ یی لگاونہٕ کوٚت؟ نارِ جہنمس منٛز۔ یُس یہِ انسان چھُ، ییٚمۍ جُرم آسہِ کوٚرمُت، نہ چھُ أمِس ثوابٕے، نہ چھُ أمِس عتابٕے، نہ چھُ أمِس کانٛہہ حسابٕے۔ کیٛازِ پاک پروردگار چھُ قرآنس منٛز ارشاد فرماوان، یعرف المجرمون، یِم مجرمون چھِ، یِم گۄناہ گار چھِ۔ کٕم گۄناہ گار؟ یِمو کرائم چھِ کٔرمٕتۍ۔ اکھ صلوات پٔرۍتو۔ یُس مجرم چھُ، یُس یہِ کرمنل چھُ یہِ شخص، ییٚمۍ نہٕ گۄناہ کوٚر کینٛہہ، بلکہِ ییٚمۍ پاک پروردگار سٕنٛز یِم ریڈ لاینز آسہٕ، تِم حدود اللہ، تِم خط ٲسۍ پاک پروردگارن، أمۍ کٔرۍ تِم کراس۔ یہِ ہسا آو وۄنۍ کتھ حالتِ جُرمس منٛز درٛاو یہِ یتھ دُنیاہس منٛز۔ پگاہ ٲخرتس منٛز نہ چھِ أمِس شفاعتٕے، نہ چھِ أمِس حسابٕے، نہ چھِ أمِس کِتابٕے۔ تیٚلہِ کیٛاہ چھُ أمۍ سُنٛد معاملہٕ؟ قرآنسٕے منٛز چھُ لیکھِتھ، فیؤخذ بالنواصی والاقدام۔ أمِس یی یِتھ کٔنۍ جانور چھِ گردن تہٕ کھۄرن تھپھ یِوان کرنہٕ، کش کڑنہٕ، یِتھے کٔنۍ یی أمِس کڑنہٕ کوٚت؟ کش جہنمس منٛز۔ پاک پروردگار چھُ عٲدِل، یہِ چھُ عدل کرن وول۔ اگر اکھ مسلمان تہِ یِم گۄناہ کرِ، یہِ بنہِ مجرم، أمِس تہِ چھُ سُے سزا یُس کٲفرس چھُ۔ پاک پروردگارس چھُنہٕ کٕہٕنۍ تہِ رشتہٕ دار۔ یہوٗدۍ ٲسۍ ونان، أسۍ ہسا چھِ ابناء اللہ۔ پاک پروردگار چھُ ونان، اگر تُہۍ ابناء اللہ چھِو، کٔرِو سا یِتھ کٔنۍ۔ ہٲیِو سا تُہۍ، اگر تُہۍ ابناء اللہ چھُنہٕ کانٛہہ، خۄداے سُنٛد نیٚچوٗ چھُنہٕ کانٛہہ۔ خۄدا صٲبَس نہ چھِ زنانٕے، نہ چھِ شُرۍ، نہ چھِس رِشتہٕ دارٕے، تٔمِس چھِ سٲری ہِوۍ۔ أسۍ چھِ سٲری پاک پروردگار سٕنٛدۍ بنٛدٕ۔ اگر اکھ شخص اَسہِ منٛز درٛاو، اکھ نفر موٗد اَسہِ منٛز، یہِ چھُ اَسہِ اکھ پیغام دِوان سارنٕے، اکھ رسالت آسان سانہِ خٲطرٕ، اکھ برہان آسان سانہِ خٲطرٕ۔ اے سانیو مومنو، اے میانیو بندو، تۄہہِ تہِ چھُو واپس اوٚتتھٕے یُن۔ ہر کانٛہہ نفر چھُ اکھ أکِس پٮ۪ٹھ برہان۔ یہِ درٛاو تۄہہِ منٛز، تۄہہِ تہِ چھُو۔ یُتھُے أسۍ مقبرس پٮ۪ٹھ چھِ گژھان، أسۍ کیٛاہ چھِ وَنان؟ اَتہِ کیٛاہ ٲسۍ وَنان؟ انتم لنا فرط، تُہۍ تہِ ژٔلِو اَسہِ نِش۔ أسۍ چھِو تۄہہِ نِش کیٛاہ؟ ملحق۔ اے اہلِ قبور، تۄہہِ پٮ۪ٹھ ٲسِنو سٲنۍ سلام۔ رحمت ٲسِن تٔمِس پٮ۪ٹھ، ییٚمۍ کلمہ لا الہ الا اللہ محمد رسول اللہ علی ولی اللہ پوٚر۔ مگر تُہۍ درٛایِو اَسہِ نِش، أسۍ چھِو تۄہہِ کُن یِنہٕ وٲلۍ۔ یعنی پننہِ جایہِ یُتھُے اکھ نفر ییٚمہِ دُنیا منٛز چھُ نیران، پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم رحمت للعالمین، یُتھُے کانٛہہ شخص اوس نا نیران، حضور پاک صلی اللہ علیہ وآلہ وسلم ٲسۍ سخت مایوس گژھان۔ یُتھُے پتہٕ جنازٕ ٲسۍ نا أمِس شخصس پکناوان، امیر المؤمنین علیہ الصلوۃ والسلام فرماوان، باسان اوس کہِ رسول خداے سٕے چھِ پکناوان جنازس پٮ۪ٹھ، یِژھ ٲس حالت گژھان جنابن۔ پنُن سرِ نازنیٖن ٲسۍ جُکاوان، استغفارن منٛز ٲسۍ، بُتھِس اوس رنٛگٕے گژھان تغیٖر۔ کیٛازِ؟ پتہٕ ٲسۍ یِوان سوال کرنہٕ، یا رسول اللہ، تۄہہِ کیٛازِ یِتھ کٔنۍ حالت گژھان؟ بس، آز چھُ میون بوے اتھ توبوٗدس پٮ۪ٹھ، پگاہ آسہِ مےٚ تہِ کھسُن یِتھے کٔنۍ۔ یہِ چھُ سانہِ خٲطرٕ رِسالہٕ۔ أسۍ چھِ آز جمع گٔمٕتۍ، پگاہ گژھن سانہِ خٲطرٕ تہِ جمع۔ کانٛہہ نفر آو نہٕ یور ہمیشہِ خٲطرٕ کینٛہہ۔ یہِ موتٕچ سختی چھِ ہر کٲنٛسہِ تُلٕنۍ۔ یہِ حسرت الموت، یہِ سکرت الموت، یُس تہِ ماجہِ زاو اِنسان، تٔمِس اِنسانَس چھُ مَرُن، تٔمِس چھُ یہِ دُنیا ترٛاوُن۔ ہر کٲنٛسہِ اِنسانَس چھُ یہِ ترٛاوُن یہِ دُنیا۔ یَتھ دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ آمُت بَسنہٕ خٲطرٕ۔ ییٚتہِ آیہِ کم کم شداد، ییٚتہِ آیہِ کم کم فرعون، ییٚتہِ آیہِ کم کم نمروٗد، مگر یِم گٔے فنا ییٚمہِ دُنیا منٛز۔ اگر نہٕ یہِ موت آسہِ ہا نا، موت چھِ أکِس اِنسانَس ہاوان اصلیت چٲنۍ کیٛاہ چھے۔ یعنی موت چھِ أکِس اِنسانَس فرعونیت نِش والان بۄن تہٕ جسمس متھان، اتھ اوس یہِ مساج کران اتھ جسمس، پتہٕ اوس وٕچھان آسان اکہٕ دِتھ شیٖشس پٮ۪ٹھ، بٕے چھُسا کیُتھ چھُس سجان۔ موج ٲسٕس أتھۍ جسمس کران مۄنۍ، بیٚنہِ ٲسٕس کران أتھۍ بوسہٕ دِوان بٲیِس اتھن، مگر آز چھُ سُے بوے، سُے نیٚچُو، سُے گوٚبُر، سُے جسم أمِس برونٛہہ کنہِ، دپان چھِس، اتھے تہِ لٲگۍ زِ نہٕ اتھ کِہیٖنۍ تہِ، غسلِ جناب، یہِ حظ یہِ غسلِ میت کھسہِ۔ کیٛازِ کھسٮ۪س غسلِ میت؟ أمۍ سُنٛد جسم گوٚو وۄنۍ نجس اتھ۔ کیٛازِ یہِ بنیو جُس۔ جُس مطلب گوٚو، اتھ درٛاو روح، اتھ جسمس چھُنہٕ قۭمتھ کِہیٖنۍ۔ یِتھَے کٔنۍ سانٮ۪ن جسمن تہِ چھُنہٕ قۭمتھ کٕہٕنۍ، سانٮ۪ن مکانن تہِ چھُنہٕ قۭمتھ کِہیٖنۍ۔ سانہِ یِم بستی، یِم تہِ گژھن اَکہِ وِزِ کھنڈرن منٛز تبدیٖل۔ یِتھ کٔنۍ اَسہِ برونٛہہ یِم لُکھ آیہِ، تِمن تہِ گوٚو تی بستین۔ تِمو تہِ بنٲے سانہِ کھۄتہٕ واریاہ بجہِ بِلڈِنٛگہٕ، تِمو تہِ کٔرۍ تعمیٖر پنٕنۍ شہر، تِمو تہِ کٔرۍ پنٕنۍ سوسایٹی تعمیٖر، مگر نتیٖجہٕ کیٛاہ اوس؟ ٲخٕر یہِ ہسا بنیو عاقبت خاک۔ یہِ چھُ لیکھان فارسی شٲعر اکھ، عاقبت خاک شود، وای بر حسن و جمال من و تو۔ عٲقبت گژھِ خاک، أکِس اِنسانَس میٚژ بنان ٲخٕر۔ دَپان، واے ٲسِن چٲنِس اَتھ حُسنَس پٮ۪ٹھ، اَتھ جمالَس پٮ۪ٹھ، یِمَن گونٛژھَن چانٮ۪ن یَتھ ترٛاے چھُکھ آسان دِوان، یَتھ ریشَس وٕچھان چھُکھ آسان، اَتھ جسمَس یہِ چھُکھ آسان کران، یا بَنہِ خاک، کیٛاہ چھُ میٚژِ ہُنٛد پۄتلہٕ، سجاوان کیٛاہ چھُکھ؟ ٲخرت ژھانٛڈ ٲخرت، قبر ژھانٛڈ قبر۔ چون اصلی گرا چھُ قبر۔ ییٖتِس کالس نہٕ قیامت یی، تیٖتِس کالس چھُ ژےٚ قبرِ منٛز وسُن۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، اے سانیو شیعو، اے سانیو مومنو، اتھ قبرِ کھوٗژِو۔ یا چھُو انہِ گٹیُک گرٕ، اتہِ چھُو کیٚمۍ روزان تُہنٛدۍ ہمساے، اتہِ آسنو کرٛیٖلۍ تہٕ سۄرپھ آسنو تُہنٛدۍ ہمساے۔ پننہِ خٲطرٕ کٔرِو کوٗشش، یِتھ کٔنۍ یتھ گرس منٛز چھِو بٔتۍ لاگنٕچ کوٗشش کران، یِتھ کٔنۍ یتھ گرس چھِو پردٕ لاگنٕچ کوٗشش کران، کوٗشش کٔرِو کہِ قبرِ منٛز تہِ کرٕ بہٕ اکھ بٔتۍ، قبرِ منٛز تہِ لاگہٕ بہٕ پردٕ، اتہِ تہِ کرٕ بہٕ فرش۔ مگر اتہِ چھُنہٕ دُنیٲیی فرش آسان کینٛہہ، اتہِ چھنہٕ دُنیٲیی بٔتۍ آسان کینٛہہ، اتہِ چھِ تلاوت قرآن أکِس انسانس کرُن، اتہِ چھِ صدقات أکِس انسانس کرٕنۍ، اتہِ چھِ بیٚیِس انسانس سۭتۍ رحم کرُن، یُس ژےٚ پگاہ ٲخرتس منٛز یی بکار۔ یُس پاک پروردگار چھُ فرمان، "وبدا لهم من الله"، أکِس انسانس خٲطرٕ چھُ ظٲہِر گژھان تِم چیٖز یُس نہٕ یہِ حساب یا پننہِ جایہِ اوس احتساب کران کِہیٖنۍ۔ أتھۍ سۭتۍ چھُ پاک پروردگار فرماوان، أمۍ سٕنٛدۍ سیئات، یِم گۄناہ تہِ چھِ أتھی ظٲہِر گژھان انسانس۔ یُتھُے یہِ مران چھُ، أکِس انسانس چھِ أتھی گژھان سیئات، أمۍ سٕنٛدۍ گۄناہ جانورن ہٕنٛدِ شکلہِ منٛز حٲضِر۔ آیت اللہ دستغیب شیرازی رضوان اللہ تعالیٰ علیہ الکبائرس منٛز فرمایا، معادس منٛز فرماوان، کتاب معاد چھِ یِہٕنٛز۔ یِم فرماوان، یُتھُے أکِس انسانس روح چھُ نیران، أتھی چھِ أمۍ سٕنٛدۍ گۄناہ یِوان أمِس أنٛدۍ پٔکۍ عجیٖب عجیٖب جانور بٔنِتھ۔ پننٮ۪نٕے کارن چھُ یہِ انسان کھوژان مٔرِتھ۔ ییٖتِس کالس زُو چھُس، تیٖتِس کالس چھُنہٕ یہِ، أمِس چھُ باسان، بہٕ چھُس خبر کُس، مگر یُتھُے یہِ نیران چھُس، نہ چھُ آسان أمِس کانٛہہ ناصر، نہ چھُس کانٛہہ آسان مددگار اَتٮ۪تھ۔ أمِس چھِ صرف پنٕنۍ کار یِوان اَتٮ۪تھ ولنہٕ۔ اَتہِ چھُ یہِ کران کوٗشش۔ جناب صادق آل محمد فرماوان، جناب عزرائیل چھِ أمِس میتس مٮ۪کراژ لاگان، اَمہِ وِزِ چھِ گژھان پننِس نیٚچوِس، "یا مےٚ بچاو، چانہِ خٲطرٕ کوٚرُم حلال تہٕ حرام، ہُمہِ سۭتۍ کوٚرُم ظُلم۔" نیٚچوٗ آسان پننہِ مستی منٛز، پننہِ گرٕ واجنہِ گژھان، "اے مےٚ بچایی، چانہِ موٗجوٗب کوٚرُم مٲلِس ماجہِ سۭتۍ ظُلم۔" گژھان پننہِ کورِ نِش، "چانہِ موٗجوٗب کوٚرُم ہُمِس سۭتۍ ظُلم، مےٚ بچاو۔" کانٛہہ چھُنہٕ أمِس بچاوان اَمہِ وِزِ۔ اینڈس چھُ یہِ مایوٗس گٔژھِتھ یِوان، پتہٕ بیٚہوان کتٮ۪تھ؟ پننِس أتھی اتھ مٔرِس نِش، پننِس جسمس نِش بیٚہوان۔ پریشان گٔژھِتھ بیٚہوان انسان، یعنی غُربت أکِس انسانس، عجیٖب عالم آسان، عالم غریٖب آسان۔ نہ چھُس آسان اتہِ نیٚچوُے کانٛہہ، نہ چھُس کانٛہہ رِشتہٕ دارٕے کانٛہہ، نہ چھُس اَتہِ بکارٕے یِوان، نہ چھِ أمۍ سٕنٛز آہٕے بوزان کانٛہہ، نہ چھُس بُکاہٕے بوزان کانٛہہ، نہ چھُس فریادٕے بوزان کانٛہہ۔ اَمہِ پتہٕ چھُس تُلان، نکھس چھُس لدان، لا الہ الا اللہ چھُس پران، یا شہادتین چھِ أسۍ ییٚتہِ کٔشیٖرِ منٛز پران، نیٚبرٕ چھِ پران تِم لا الہ الا اللہ، تُلان چھِس، ترٛاوان چھِن أکِس دۄبس منٛز، یَتھ أسۍ قبر چھِ وَنان۔ اَتھ چھِ وَنان حفرہ تہِ عربی پٲٹھۍ۔ حفرہ مطلب گوٚو دوٚب۔ پٮ۪ٹھٕ چھُ حدیثن منٛز چھُ اکرام المیت، أکِس میتس اگر عزت چھُ کینٛژھا، سُہ چھُ أمِس دفن کرُن عزت۔ اکرام المیت دفنہا۔ یعنی ساروی کھۄتہٕ بہتریٖن گرٕ أمِس میتہٕ سُنٛد چھُ یِہوٚے دوٚب۔ اَڑٮ۪ن خٲطرٕ چھُ یِہوٚے دوٚب آسان جنتُک باغ، اَڑٮ۪ن خٲطرٕ چھُ آسان جہنمُک دوٚب۔ امام صادق علیہ السلام فرماوان، یہِ ہسا چھُ روضۃ من ریاض الجنہ، اَڑٮ۪ن خٲطرٕ قبر، اَڑٮ۪ن خٲطرٕ چھُ حفرۃ من حفر النار، جہنمہٕ کیو دۄبو منٛز چھُ اکھ دوٚب گژھان۔ قبرِ منٛز نیرُن، اَتھ منٛز وَسُن، یِم چھِ مراحل، یِم چھِ سٹیج أکِس اِنسانَس خٲطرٕ۔ اَسہِ چھُنہٕ باسان، أسۍ چھِنہٕ تُلان تیز تیز دفن کران، مگر یہِ چھُ واریاہ اکھ مرحلہٕ أکِس اِنسانَس۔ یُتھُے أسۍ نِوان چھِن یہِ گرِ، پکناوان چھِن أسۍ یہِ مقبر کُن، یہِ چھُ آسان اَمہِ وِزِ تھران، یہِ چھُ آسان کانپان۔ رسول رحمت فرماوان، یہِ ٲسۍزیون وارٕ وارٕ پکناوان۔ أمِس چھُ وحشت گژھان، حتیٰ کہِ سُنی حدیث، شیعہ حدیث چھِ متفق، اگر یُس یہِ چٲنِس بوٗٹس چھُنہ یہِ لیس آسان فیٖتہٕ، اَمِچ آواز تام چھِ یہِ بوزان۔ اگر پنہٕ ؤتھرس چھُنہ معموٗلی آسان اَمہِ وِزِ الہٕ ڈل گژھان، أمِس چھُ باسان بُنیُل گوٚو، یُس یَتھ میت چھُ پٮ۪ٹھ کَنۍ آسان۔ تَوے گژھن استغفار کرٕنۍ اَمہِ وِزِ، تَمہِ وِزِ أمۍ سٕنٛدِ خٲطرٕ دُعا تہٕ دروٗد تہٕ باقٕے چیٖز سوزُن أمِس میتَس۔ یہِ چھُ آسان اَمہِ وِزِ محتاج آسان، أمِس اَتھِ چھُنہٕ پانَس آسان کِہیٖنۍ نہٕ، أمِس چھُکھ آسان تمام طاقت سلب کوٚرمُت۔ یہِ چھُ آسان وَنان اَمہِ وِزِ، اے میٛانیو بایو، وارٕ وارٕ پَکنٲیِو مےٚ۔ مگر أسۍ چھِنہٕ بوزان آسان۔ رسول رحمت فرماوان، اگر أمِس میتَس زبان یی، تہٕ اَسہِ بَنَن تِم کَن، أسۍ ہٮ۪کون أمِس بوٗزِتھ۔ یہِ چھُ آسان پنٛنِس بٲیِس وَنان، ارحم، ارحمنی یا اخی، اے میٛانہِ بایا، مےٚ کر، تۄہہِ پٮ۪ٹھ کر رحم۔ أمۍ موتَن نا چھِم بنٛد بنٛد پھٕٹرٲومٕتۍ، أمۍ موتَن نا چھِم کوٚرمُت وُستخانَن چوٗر چوٗر۔ اگر مےٚ پاک پروردگار زبان دی، بہٕ ہاوہے ژےٚ بہٕ أمۍ موتَن کیٛاہ کوٚر مےٚ۔ سرٛانہٕ ترٛکھتَس نِش، سُہ آسان سرٛانہٕ پٔٹۍ أتھۍ پٮ۪ٹھ آسان وَنان، اے بایا، بہٕ ہاوہے ژےٚ، مگر أمۍ موتَن نا چھُم نہٕ کانٛہہ وُستخانہ تھوٚومُت کینٛہہ یُس نہٕ پھٕٹروومُت چھُنم۔ أمۍ ہا چھُنم ٹۄکہٕ سوٗر کوٚرمُت، مگر زبان چھَنہٕ اَسہِ۔ پَتہٕ یُتھُے أسۍ نِوان چھِنہ یہِ مقبر کُن، اَمہِ وِزِ تہِ چھِ آسان، مٲنِو، أکِس اِنسانَس چھِ أمۍ جناب عزرائیل علیہ الصلوۃ والسلامن مٮ۪کراژ لٲجمٕژ جسمس، یا چھُنس ٹۄنٛگُر لوگمُت، أسۍ چھِ وَنان حالتِ جان کندن، حالتِ جان کندی۔ أکِس اِنسانَس چھِ یِوان جان کڑنہٕ، ٹۄنٛگُر چھُس یِوان لاگنہٕ، مٮ۪کراژ چھَس یِوان لاگنہٕ، یا کنچی یا کینٛہہ چھِ تعبیٖرات گٔمٕژ استعمال۔ اَمہِ پتہٕ أتھۍ جسمس یَتھ مٮ۪کراژ آسہِ آمٕژ لاگنہٕ، پتہٕ آسہِ اَمہِ منٛز کانٛہہ چیٖز آمُت کڑنہٕ، أمِس کیٛاہ دگ آسہِ آسان؟ یُتھُے تُہۍ وٕچھان چھِو، اِنسانَس چھُ موت گژھان حٲوی أکِس اِنسانَس پٮ۪ٹھ، یہِ چھُنہٕ اَمہِ وِزِ اُف تہِ دِوان اَسہِ کرنہٕ۔ نعمت اللہ الجزائری فرماوان، یُتھُے موت چھُ أکِس اِنسانَس یِوان، گۄڈٕنیتھٕے چھُس سلب کران طاقتِ گفتار، یہِ کرِ ہا کَتھ۔ اَمہِ پتہٕ چھُس پوٚس کھالان، عجیٖب پوٚس چھُس کھالان یہِ موت اِنسانَس۔ یُس أچھن ہُنٛد چھُنہ آسان، أچھن ہُنٛد گاش، یہِ چھُ سفیدی منٛز تبدیٖل گژھان۔ حتیٰ کہِ اگر وۄنۍ آواز تہِ گٔے، أچھن ہُنٛد گاش تہِ گوٚو، اِشارَے کرِ ہا، یہِ اِشارٕ تہِ چھُس نِوان، صرف چھُس ییٚتٮ۪تھ گژھان جمع۔ وَإِذَا بَلَغَتِ الْحُلْقُومُ أَوْ بَلَغَتِ التَّرَاقِي۔ قرآنن کٔرمٕژ زٕ تعبیٖر استعمال۔ گۄڈٕنیتھ چھُ موت ییٚتٮ۪تھ گژھان جمع، اَمہِ پتہٕ چھُ موت ییٚتٮ۪تھ جمع۔ یَتھ وَنان أمِس حظ لوٚگ کھرٛۄم وۄنۍ۔ أمِس حظ لوٚگ کھرٛۄم لوٚگُس۔ یہِ حظ مَرِ وۄنۍ۔ اَمہِ وِزِ کیٛاہ چھِ وَنان؟ قیٖلَ أَیْنَ الرَّاقِ، أنِو حظ ڈاکٹر صٲب، سُہ کیٛاہ حظ کَرٮ۪س؟ قرآن وَنان، اَمہِ وِزِ چھِ یِم وَنان، أَیْنَ الرَّاقِ، أمِس کُس کَرِ علاج؟ أمِس کَرِ چھُنہٕ وۄنۍ علاج کٕہٕنۍ تہِ نہٕ۔ علامہ مجلسی علیہ رحمہ فرماوان، یُس یہِ قبرِ منٛز چھُ اَکھ اِنسان یِوان ترٛاونہٕ، گویا کہِ عرشہِ پٮ۪ٹھ چھُ یِوان ژھٕننہٕ دٲرِتھ، فرشَس پٮ۪ٹھ چھُس ٹاس نیران۔ یہِ چھا تیار اَمہِ خٲطرٕ؟ اَمہِ پَتہٕ یُس أمِس فِشارِ قبر چھِ، اللہ تعالیٰ دِیِن نجات، سہل کٔرِن اَسہِ پٮ۪ٹھ بحقِ جناب فاطمہ زہرا صلوات اللہ علیہا۔ اَمہِ پَتہٕ چھُ آسان یہِ کرٛیکہٕ دِوان اَتٮ۪تھ، یا گوٚبریا، مےٚ کھال ییٚمہِ دۄبہٕ منٛز واپس۔ اے میانہِ دوستا، میانہِ بایا، میانیو رشتہٕ دارو، مےٚ کھٔتۍ سُہ اَتھٕ داران اورٕ۔ یورٕ چھُس آسان أسی باقٕے اِنسان، یِمن ہُنٛد راتھ حبیٖب اوس، یِمن یہِ راتھ دوس اوس، أسی چھِ آسان أمِس پھٹیو پھٹیو میوٚژ دِوان دٲرِتھ بٕتھِس۔ بیٚیہِ چھِ پَے أمۍ سُنٛد روح چھُ أتھی، بیٚیہِ چھِ پَے جسم چھُ أتھی، یہِ اوس عزیٖز سون۔ أسی اِنسان چھِ بیٚیِس اِنسانَس اَمہِ وِزِ میٚژ ترٛاوان، اَمہِ وِزِ چھِ یہِ کرٛٮ۪کھ دِوان۔ یُتھُے ٲخری میٚژ چھِنہ یِوان أمِس پٮ۪ٹھ ترٛاونہٕ، دَپان، یِژھ کرٛٮ۪کھ چھُ یہِ میت دِوان، تمام جانور چھِ اَمہِ وِزِ تھہران، مگر أسۍ چھِنہٕ بوزان یہِ کرٛٮ۪کھ کِہیٖنۍ تہِ نہٕ۔ یا بہٕ کٔمۍ سا ترٛووُس؟ ہے بلاے یتھ دُنیاہس، حسرت اتھ دُنیاہس، یا پوشو نہٕ کٲنٛسے۔ مگر انسانس کر یِوان یہِ سمجھ؟ قبرِ منٛز یِوان ییٚمِس سمجھ۔ بلاے یتھ دُنیاہس، یا پوشو نہٕ کٲنٛسے۔ بلاے اتھ مالس، بلاے یِمن شُرٮ۪ن۔ امہِ وِزِ یِوان پانے سمجھ۔ یِتھ کٔنۍ پاک پروردگار چھِ اَسہِ قرآنس منٛز فرماوان، "یوم لا ینفع مال ولا بنون"، یا پگاہ نہ یِیو مال بکار، نہ یِنو شُرۍ بکار، تتہِ آیو صرف قلبِ سلیم بکار أکِس انسانس۔ امہِ وِزِ چھِ ونان یہِ، "یا حسرتا"، مےٚ پٮ۪ٹھ حسرت۔ تھوڑا پٔکِو برونٛہہ برونٛہہ، اکھ صلوات پٔرِو۔ امہِ وِزِ چھِ انسان ونان، "حسرت مےٚ پٮ۪ٹھ، ہے تبٲہی مےٚ پٮ۪ٹھ، ہے مےٚ کیٛاہ کوٚر پننِس پانس، مےٚ کتھ منٛز ٲس زندگی کٔرمٕژ ختم؟" اس لیے ییٚمہِ دُنیا نیرنہٕ برونٛہہ ٲسۍزیو پننٮ۪ن شُرٮ۪ن کران وصیت، پننٮ۪ن بچن کران وصیت، یِتھ کٔنۍ جناب حکیم لقمان علیہ السلام سٕنٛدۍ وصیت چھِ۔ تُہۍ آ مٔرۍزیو نہٕ کینٛہہ مگر مُسلمان۔ کم از کم کٔرۍزیو کوٗشِش تُہنٛدۍ بچہٕ گژھن مُسلمان مرٕنۍ، یُتھ ژےٚ پگاہ کم از کم سورہ فاتحہ ہیٚکی ہدیہ کٔرِتھ۔ یُتھ ژےٚ مرنہٕ وِزِ کلمہٕ ہیٚکی پٔرِتھ، یُتھ ژےٚ مرنہٕ وِزِ سورہ یاسین ہیٚکی پٔرِتھ، سُہ چھُ بکار یِوان۔ پیغمبر صٲبُن حدیث چھُ، یِمو پٔر صلوات، یِم ٲسۍ کھٔزٕر کھٮ۪وان۔ پیغمبر رحمت ٲسۍ کھٔزٕر کھٮ۪وان۔ یِمو دوٚپ، بہٕ چھُس یہِ ہدیہ کران جناب حمزہ سید الشہداہس تہٕ جناب جعفر طیار صلوات اللہ علیہما، یِمن دۄن شہیدن۔ یُتھُے ہدیہ کوٚر یِمو، پیغمبر صٲب چھِ خوابس منٛز، مےٚ ووٚن گۄڈٕنیتھٕے، پیغمبر سُنٛد دِل چھُنہٕ شۄنٛگان کینٛہہ، أمۍ سُنٛد خواب چھُ وحی آسان۔ یُتھُے وُچھُکھ، أمۍ وُچھ جناب حمزہ علیہ السلام سید الشہداء تہٕ بیٚیہِ جناب جعفر طیار علیہ افضل الصلاۃ والسلام، یِم وُچھِکھ کھٔزٕر کھٮ۪وان۔ سلام کوٚرُن پننٮ۪ن پیٚترن، "تُہۍ کیٛازِ کھٮ۪وان؟ ژےٚ سوٗزِس اَسہِ راتھ کھٔزٕر۔" أتھۍ منٛز گوٚو، کھٔزرن بنے دٲن۔ کیٛاہ بنے؟ کھٔزرن بنے دٲن۔ أتھۍ منٛز بنے کھٔزرن ژوٗنٛٹھۍ۔ کھٔزرن بنے أتھۍ سۭتۍ بیٛاکھ۔ جناب رسول رحمت اَسہِ سمجھاوان۔ پیغمبر اسلام فرماوان أمِس، "اے عمو، اے میانہِ چچا جان جناب حمزہ، یہِ کھٔزٕر کِتھ کٔنۍ بنیو دٲن؟ یہِ کھٔزٕر کِتھ کٔنۍ بنیو ژوٗنٛٹھ؟" ووٚنُس، ییٚلہِ تہِ اَسہِ أکِس پھلس تاغیٖر چھُ آسان کینٛہہ چیٖز کرُن، أسۍ چھِو تۄہہِ پٮ۪ٹھ تہٕ تُہنٛدِس آلس پٮ۪ٹھ اکھ صلوات سوزان، یہِ چھِ کھٔزرٕ پٮ۪ٹھ دٲن بنان۔ توے چھِ أسۍ ہدیہ کران بیٚیِس میتَس۔ أسۍ چھِ، کیازِ پاک پروردگارس منٛز یِوان چھُ حُکم قرآنس منٛز، "تعاونوا بالبر والتقوی"۔ تقواہس منٛز کرو أسۍ مدد یتھ دُنیاہس منٛز، مگر بر، نیکی، نیکی ہٕنٛدۍ رشتہٕ چھِنہٕ ییٚتی ختم گژھان کینٛہہ۔ نیکی ہٕنٛدۍ رشتہٕ تہِ گژھان چھِ تتہِ تہِ خٲلی۔ مشہد مقدس، ژیر ما گوٚو؟ اگر ژیر گوٚو، مےٚ دیٖزیو اشارٕ۔ مشہد مقدسس منٛز چھُ گوٚمُت واقعہ اکھ۔ اکھ بُزرگ چھُ آسان، اکھ بُزرگ چھُ آسان۔ یُتھُے یہِ بُزرگ چھُ مران جناب، مرنہٕ کِس ٲخری سٹیجس پٮ۪ٹھ چھُ آسان، وٕنکیٚنس چھُ یہِ بُزرگ، تَمہِ وِزِ چھُ اوسمُت یہِ تقریباً 20 وُہُر، ٹھیٖک چھا؟ تَتہِ چھُ یہِ بوٚڑ پوسٹر لگٲیِتھ حرم امام رضا علیہ السلامس، پروردگار کرنٲینو سارنٕے زیارت۔ تَتہِ گژھِ پرٛژھُن لُکن، یہِ کیٛاہ لیکھِتھ یَتھ دیوارس؟ تَتہِ چھِ آسان یِم چیٖز لیکھِتھ۔ عام طور چھِ کٲشِرۍ أسۍ بِلڈِنٛگے یٲژ وٕچھان، أسۍ چھِنہٕ تحقیٖق کران کِہیٖنۍ۔ ییٚلہِ گوٚو، اَتہِ گژھِ پرٛژھُن، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ حظ لیکھِتھ؟ اکھ نفر چھُ 24 وُہُر آسان، أمِس چھُ ہارٹ اٹیک یِوان، أمِس چھِ نِوان کوٚت؟ ہسپتال۔ یہِ چھُ آسان 6 رٮ۪تن ICUس منٛز، ہارٹ کِس وارڈس منٛز۔ ٲخرس پٮ۪ٹھ چھُ أمِس باسان، بہٕ بچہٕ نہٕ وۄنۍ کِہیٖنۍ۔ مران مران چھُ یہِ نیاز تھاوان، مران مران چھُ یہِ نیاز تھاوان۔ أمۍ سُنٛد نیاز چھُ آسان، اے امام رضا علیہ السلام، مےٚ کٔرۍتو مدد تہٕ مےٚ دیٖتو شفا ییٚمہِ دادِ نِش۔ ٹھیٖک چھا؟ أتھۍ منٛز چھِ أمِس نفرا اکھ یِوان، یہِ چھِ أمِس تبسم کران، ڈاکٹر چھُ یِوان أمِس برونٛہہ کنہِ، دَپس، یہِ حظ موٗد۔ تہٕ مےٚ کوٚر ڈاکٹرس زارٕ پارٕ، ہے بہٕ موٗدُس نہٕ کینٛہہ، بہٕ چھُس زِندَے۔ دوٚپُن، ڈاکٹرو تُل میٲنِس جسمس پٮ۪ٹھ تھووُکھ سفید کپُر تہٕ واتنوہس بہٕ فرجس منٛز۔ اتہِ چھِ تھاوان ایرانس منٛز أکِس راتس فرجس منٛز۔ دوٚپُن، تھووہس بہٕ فرجس منٛز۔ دوٚپُن، بہٕ چھُس اتہِ پٮ۪ٹھٕ گرٕ کران دورٕ دورٕ، مگر مےٚ چھُنہٕ کٕہٕنۍ بوزان، مول تہِ چھُ وَدان، باقٕے مےٚ وٕچھ لُکھ أڑۍ وَنان یہِ اوس اَصٕل، أڑۍ ٲسِم بدرد تہِ وَنان، سورُے اوس وٕچھان بہٕ، مگر مےٚ اوس نہٕ وٕچھان کٕہٕنۍ تہِ۔ دَپان أتھۍ منٛز آیہِ نفر زٕ، تُلہَس بہٕ تھوٚد، واتنوہَس أکِس باغَس منٛز۔ یُتھُے بہٕ باغَس منٛز واتنوہَس، اَتہِ اوس بِہِتھ زٕ ہاشمی، ہاشمی یعنی سادات زٕ ٲسۍ بِہِتھ۔ اَتہِ آیہِ بَچہٕ زٕ، ووٚنُکھ، سٲنِس جدَس سۭتۍ گژھ، أمِس سۭتۍ کر توسل، مٔرِتھ۔ ٹھیٖک چھا، یہِ چھُ مومُت۔ یہِ چھُ آیت اللہ میٖلانیَس گژھان، وَن سا یِتھ کٔنۍ حظ گوٚو، یُتھُے زِندٕ گوٚو واپس۔ تہٕ یہِ چھُ یِوان واپس، یُتھُے مٔیت وۄنۍ یہِ حظ أمۍ سُنٛد روح آو واپس۔ یُتھُے یہِ واپس آو، دَپان، مےٚ ہسا کوٚر حٮ۪س محسوٗس وۄنۍ بیٚیہِ تۭر ہِش۔ اوٚتام چھَنہٕ تۭر وۭر لگان کِہیٖنۍ۔ دوٚپ، مےٚ کٔر تۭر ہِش محسوٗس، مےٚ لوگ أکِس نفرَس اَتھٕ، اَتہِ چھُم اَکھ لاش، بیٛاکھ لاش، ترٛےٚ لاش وٕچھ مےٚ فرٛجَس منٛز۔ دوٚپ، وۄنۍ کھوٗژُس بہٕ۔ دوٚپ، اوٚتام اوسُس بہٕ روح، کھوژان اوس نہٕ کِہیٖنۍ۔ دوٚپُن، وۄنۍ ہسا کھوٗژُس بہٕ باقیَن لاشَن۔ دوٚپُن، مےٚ آو امام رضا علیہ السلام أتھۍ فرٛجَس منٛز۔ بس، یِم گٔیہِ پنٕنۍ نیازٕکۍ 20 تومان واپس۔ ژےٚ چھُتھ مےٚ کھومُت قسم، ووٚنمُس، بہٕ کرے شکایت جناب معصومہ قُمس نِش۔ وۄنۍ کٔرۍ زِ اکھ چیٖز، یِم گٔیہِ 20 تومان واپس، میانہِ بیٚنہِ نِش کٔرۍ زِ نہٕ میٲنۍ شکایت کینٛہہ۔ دوٚپُن، مےٚ کھوج أچھ، مےٚ وٕچھ پنُن پان زِندٕ، بہٕ چھُس کران ٹھُک ٹھُک۔ یُتھُے مےٚ دروازٕ ترٛوو یَلہٕ، مےٚ چھِ یِم ہٮ۪وان نِنۍ اَتہِ یِم ہسپتال وٲلۍ 20 تومان، دوٚپمَس، یِم دِمو نہٕ کینٛہہ، یہِ چھُ امام رضا علیہ السلامن دیُتمُت۔ یعنی یہِ چھُ گوٚمُت یہِ نفر 21 گٲنٛٹہٕ گٔژھِتھ زِندٕ، 21 گٲنٛٹہٕ گٔژھِتھ گوٚو یہِ زِندٕ۔ اَمہِ پتہٕ گژھان چھِ آیت اللہ میٖلانیَس نِش، برٛہمِس میٖلانیَس نِش۔ یُس سُہ باغ اوس، سُہ اوس باغِ فدک۔ یُس سُہ تَتہِ وٕچھتھکھ بُزرگ، سُہ اوس جناب موسیٰ کاظم علیہ الصلوۃ والسلام تَتہِ بِہِتھ۔ بس یِم ژےٚ بچہٕ وٕچھتھکھ، سُہ آو وٕچھتھن ژےٚ جناب حسن عسکری علیہ السلام تہٕ بیٚیہِ امام ہادی علیہ السلام۔ دوٚپ، بہٕ ہسا گوٚوُس 21 ؤری گٔژھِتھ پتہٕ فدک، مےٚ وٕچھ سُے باغ، سۄے جاے وٕچھ مےٚ۔ دُنیاہن چھُ غصب کوٚرمُت، مگر معنوی طور چھِ وُنہِ جناب زہرا سٕنٛز ملکیت۔ ٹھیٖک؟ أکِس اِنسانَس پَزِ پننہِ جایہِ سونٛچُن، اگر أمۍ شخصن ملکُنہِ موت وُچھ، أمۍ کیٛازِ کوٚر تٔمِس تبسم؟ أمِس کون ژوٚٹُکھ جسم؟ مےٚ ووٚن نا وُنی، ملکُنہِ موت چھُ ژٹان جسم، أمِس سۭتۍ کون گوٚو یہِ حال؟ پیغمبر اسلامن چھُ فرمومُت، یُس اہلِ بیتن سۭتۍ محبت تھایہِ، یُس اہلِ بیتن سۭتۍ محبت تھایہِ۔ محبت مطلب گوٚو نہٕ فقط مدحٕے یوت کرٕنۍ کینٛہہ، یُس سٲنِس دُشمنس سۭتۍ براعت کرِ۔ محبتس چھِ دۄنوَے تقاضہٕ آسان۔ سٲری مُسلمان چھِ تَتہِ اہلِ بیتس سۭتۍ محبت کران، براعت یِہنٛدِس دُشمنس سۭتۍ چھِ صرف أسی یٲتۍ کران۔ ییٚمۍ واقعاً اَسہِ سۭتۍ محبت کوٚر، ملکُنہِ موت چھُ أمِس یِتھ کٔنۍ یِوان پیش، یِتھ کٔنۍ اکھ موج چھِ پننِس بچس یِوان پیش۔ ٹھیٖک چھا؟ یُس شیعہ اہلِ بیتن ہُنٛد ودن وول آسہِ، جناب حسین سُنٛد عزادار آسہِ، یہِ چھُنہٕ مران کینٛہہ، مگر یہِ چھُ شہیٖد مران۔ ألا من مات على حب محمد وآل محمد مات شهيدا۔ اَمہِ پتہٕ فرماوان رسول خداے صلی اللہ علیہ وآلہ وسلم، یُس سون شیعہ آسہِ، سون محب آسہِ، أمِس چھُ ملکُنہِ موت یِتھ کٔنۍ پیش یِوان، یِتھ کٔنۍ اکھ شفیق موج چھِ پننِس بچس پیش یِوان۔ أمِس چھِ ژٹان، أمِس چھِ کپٹان، سورُے کینٛہہ چھُس گژھان، مگر أمِس چھُنہٕ محسوٗس گژھان کِہیٖنۍ۔ کیٛازِ چھُس نہٕ محسوٗس گژھان؟ یُتھُے یہِ مران چھُنہ شخص، یُتھُے یہِ اکھ اِنسان مران چھُ، أمِس چھِ اَمہِ وِزِ یِوان جناب امیر المؤمنین، جناب حسین، جناب فاطمہ زہرا، جناب رسول رحمت صلی اللہ علیہ وآلہ وسلم۔ أمِس چھُنہٕ یہِ ژٹُن تہٕ کپٹُن گژھان اَمہِ وِزِ محسوٗسٕے، یِتھ کٔنۍ أسۍ سورہ یوسفس منٛز چھِ پران کہِ یوسف علیٰ نبینا علیہ الصلوۃ والسلام، یُتھُے یہِ ژوٚٹُکھ تہٕ کپٹُکھ، اَتہِ کیو زنانو پننہِ اَتھٕ وَتھٕ باقٕے چیٖز، یُتھُے یِمو جناب یوسف وُچھ، یِمن گوٚو نہٕ محسوٗس کِہیٖنۍ تہِ نہٕ۔ وۄنۍ یُس شیعہ آسہِ، یُس مومن آسہِ، یُس وُمرِ آسہِ محبت کران اہلِ بیتن، یُتھُے یہِ اہلِ بیتن ہٕنٛز زیارت چھُ کران، جناب حسین علیہ السلام سُنٛد رویہِ نازنیٖن چھُ مرنہٕ وِزِ وٕچھان، أمِس ملکٕنۍ موت ٹۄنٛگُر لٲگتن، أمِس بیل کٔڑتن، أمِس کنچی لٲگتن، أمِس شیعس چھُنہٕ محسوٗس گژھان کِہیٖنۍ تہِ نہٕ۔ یعنی پاک پروردگارس گژھِ دعا کرُن، اے پاک پروردگارا، تیٖتِس کٔڑزٮ۪م نہٕ، ییٚمہِ دُنیا منٛز کٔڑزٮ۪م نہٕ تیٖتِس کالس، ییٖتِس کالس نہٕ زیارت امیر المومنین علیہ السلام کرہم نصیب۔ محمد و آل محمد اکھ مرتبہ صلوات۔ پنچکرواری ہٕنٛدۍ مومنیٖنو چھُ کوٚرمُت گُزٲرِش کہِ یِم چھِ وٕنکیٚنَس بہتریٖن کٲم کران، یِم چھِ جناب زہرا علیہ السلام سُنٛد گرٕ کران تعمیٖر، یَتھ أسۍ وَنان چھِ امام بارگاہ، ٹھیٖک؟ تہٕ ییٚمِس استطاعت آسہِ یِتھ کٔنۍ، سُہ کرِ یِمن مدد اَتھ، یعنی یہِ چھِ بہتریٖن کٲم کہِ ہر جایہِ گژھِ اکھ اکھ بیت الاحزان بنُن۔ یُس گۄڈٕنیُک امام بار چھُ، یہِ بنوو جناب شیرِ خۄدایَس۔ کتہِ بنووُن؟ مدیٖنس منٛز، یتھ تھووُن ناو بیت الاحزان۔ اصلی گژھِ پننٮ۪ن امام بارن تھاوُن ناو تہِ بیت الاحزان، کیازِ اسہِ پیٚیہِ سُہ زخم جناب زہرا سُنٛد یاد۔ پننٮ۪ن امام بارگن گژھِ تھاوُن ناو بیت الاحزان، أکِس شیعس پیٚیہِ سُہ زخم یاد۔ کُس زخم؟ یُس قلبِ مقدس جناب رسول خۄداہس دیُتُکھ، یُس شیرِ خۄدا زخم دیُتُس، یُس پہلو شکست جناب فاطمہ زہرا۔ اتھ گژھِ تھاوُن ناو پننٮ۪ن امام بارگن، امام بارگاہ یا بیت احزان فاطمہ زہرا صلوات اللہ علیہ۔ یِتھے کٔنۍ چھِ یِم بٲے تہِ درٛامٕتۍ بیت احزان، اکھ گرٕ بناونہِ، یتھ گرس منٛز ذکرِ حسین علیہ السلام گژھِ۔ یہِ چھُ اکھ شفا خانہٕ، ییٚمِس یِتھ کٔنۍ استطاعت آسہِ، پننہِ حسابہٕ یِمن مومنن چھِ وین تہِ نیٚبر کنہِ، یِمن گژھِ مدد کرُن۔ امہِ وِزِ گژھِ نہٕ وٕچھُن فرقہٕ، امہِ وِزِ گژھِ نہٕ وٕچھُن پارٹی۔ سُہ ٲسۍتن مسجد پنٕنۍ، سُہ ٲسۍتن پنُن حسینیہ۔ یہِ گژھِ وٕچھُن، یہِ چھُ پننِس قومس اکھ اثاثہٕ بنان، یہِ چھُ سانہِ قومہٕ خٲطرٕ کینٛہہ نتہٕ کینٛہہ کٲم بنان، اکھ بلڈنگ بنان، اتھ کامہِ گژھِ تعاوُن کرُن۔ ٹھیٖک چھا؟ اکھ صلوات پٔرِو۔ پروردگار عالم کٔرِن ییٚمہِ مجلس ہٕنٛدۍ ثواب سُہ روح، یِم بٲے سٲنۍ ییٚمہِ دُنیا منٛز گٔے، یِہنٛدٮ۪ن روحن پٮ۪ٹھ، سانٮ۪ن امواتن، اسلافن، میانٮ۪ن والدینن، اے پاک پروردگارا، یِم مؤمنین، مؤمنات، سٲنۍ علماء، فضلاء، مراجع کرام، ذاکرین، پس خوان و پیش خوان ییٚمہِ دُنیا منٛز گٔے آز تام، اے پاک پروردگارا، بحق بیت الاحزان فاطمہ زہرا علیہ السلام، تِم کرو غریق بحر رحمت۔ اے پاک پروردگارا، یتھ مجلس منٛز اگر کانٛہہ مریض چھُ، بیمار چھُ، بحق فاطمہ زہرا علیہ السلام، کُلہِ مریض بیمارن بخش شفا، سانٮ۪ن مریضن تہِ بخش شفا۔ اے پاک پروردگارا، یس سُہ حاجات چھِ، دینی، دُنیٲیی، شرعی حاجات چھِ، اے پاک پروردگارا، وُنیُک تام یِم نہٕ صاحبِ اولاد سپدے، بحق فاطمہ زہرا علیہ السلام، یِمو التماس دعا چھُ کوٚرمُت، بحق زہرا علیہ السلام، تِم کرُکھ صاحبِ اولاد۔ اے پاک پروردگارا، سانہِ بیٚنہِ، سانہِ کورِ، تِم کرُکھ آباد۔ اے پاک پروردگارا، سٲنۍ جوان رچھُکھ از ہر بلا، سٲنۍ طالب علم کرُکھ کامیاب، صاحبِ زراعتن کر برکت، صاحبِ تجارتن کر برکت، صاحبِ کار، اے پاک پروردگارا، یِم بیکار نوجوان چھِ سٲنۍ، بحق امام موسیٰ کاظم علیہ السلام، بحق الجواد علیہ السلام، یِم بناوُکھ صاحبِ کار۔ اے پاک پروردگار، سٲنۍ مراجع کرام، مجتہدین، یِم رچھُکھ از ہر بلا، دشمن اسلام و تشیع کرُن نیست نابود۔ اے پاک پروردگارا، رہبر معظم، مجتہد کبیر سید سیستانی، جملہ مراجع کرام، اے پاک پروردگارا، دشمن سٕنٛدِ شر نِش رچھُکھ یِم محفوظ۔ اے پاک پروردگارا، سون امام بقیت اللہ المہدی صلوات اللہ علیہ، اے پاک پروردگارا، یِہنٛدِس ظہوٗرس منٛز کر تعجیل۔ اے پاک پروردگارا، اسہِ گۄناہ گارن بناو یِہُنٛد خادم۔ اے پاک پروردگارا، سانہِ چشمہٕ کر یِہنٛدِ زیارت سۭتۍ پُر نوٗر۔ بر محمد و آل محمد صلوات۔ روایت صحیح چھِ، اکھ مومن پگاہ یُتھُے یہِ قبرِ منٛز وۄتھِ روزِ محشرس منٛز، أمۍ سٕنٛدۍ اعمال چھِ پاے، أسۍ کۭتیاہ مقصر چھِ اعمالن منٛز۔ عقیٖدن منٛز چھِنہٕ أسۍ مقصر کینٛہہ، مگر اعمال سٲنۍ آسن تقصیٖر۔ سٲرٕے اُمت گژھِ پیش بارگاہ رسول رحمت صلی اللہ علیہ وآلہ وسلم، یا شفیع المذنبین، یا رسول اللہ، أسۍ چھِ گۄناہ گار، اَسہِ کٔرِو حض شفاعت۔ مگر بعض گۄناہ گار آسن مےٚ ہی، سُہ میٲنۍ نامال آسن، یِم اعمال آسن، یِم آسن گۄنہو سۭتۍ بٔرِتھ، اتھ آسہِ نہٕ علاجی کانٛہہ۔ جناب رسول رحمت یی جناب امیر المومنینس نِش، یا علی، چٲنۍ شی، یِم چھِ آز پریشان، یِمن کٔرِو مدد، تُہۍ چھِو حلال المشاکل، تُہۍ ٲسِو یِمن دُنیاہس منٛز مدد کران۔ جناب شیر خدا گژھِ جناب فاطمہ زہراہس نِش، بس یا زہرا، سٲنۍ شی چھِ پریشان محشرس منٛز، سٲنۍ شی چھِ پریشان محشرس منٛز، یا زہرا صلوات اللہ علیہا، یِمن کٔرۍتو اتھٕ روٚٹ۔ اے پاک پروردگارا، تمہِ وِزِ کٔرۍ زِ اَسہِ شفاعت جناب فاطمہ زہرا نصیب۔ جناب زہرا علیہا السلام کٔرۍ تأمل، ونس، یا علی علیہ السلام، یِم چھِم زٕ پھیٚکۍ جناب عباس علیہ الصلوۃ والسلام سٕنٛدۍ، یِم چھِ کٲفی سانٮ۪ن یِمن شیَن، کیٛاہ یِمن یَلہٕ ترٛاوناونہٕ خٲطرٕ۔ جناب عباس علیہ السلام سٕنٛدۍ تِم نٔرۍ، عباس علیہ السلام سٕنٛدۍ تِم نٔرۍ۔ دپان اولیاء محترمس نِش آیہِ جناب عباس علیہ السلام، 9 محرم آیہِ۔ عرب ٲسۍ زِنار گنٛڈان۔ یِتھ کٔنۍ پوتٕلۍ ٲسۍ گنٛڈان أسۍ کھۄرن، یِم ٲسۍ نرٮ۪ن تہِ پٲتٕلۍ گنٛڈان۔ اتھ ٲسۍ زِنار ونان۔ جناب عباس علیہ السلام آو جناب زینب علیہ السلامس نِش یِم زِنار ہٮ۪تھ۔ عاشوٗرُک ہولناک شب عاشوٗر۔ جناب زینب علیہ السلام چھِ زِنار گنٛڈان، یتھ نہٕ زارو قطار چھُ ودان۔ بس بیٚنہِ چیٖرٕ پہن گنٛڈ۔ بس عباس علیہ السلام، بہٕ چھَس اَمہِ موٗجوٗب یُتھ نہٕ تۄہہِ اِزا لگیو یِمن نرٮ۪ن۔ اللہ۔ جناب زینب علیہ السلامس فرماوان علی مشکل کشا سُنٛد فرزند عباس علیہ السلام، اے میٲنۍ بیٚنہِ، ژےٚ چھُے سُہ وعدٕ یاد چھُ، یُتھُے بہٕ دُنیاہَس منٛز آس، یُتھُے میٲنۍ ام البنین مےٚ ہٮ۪تھ آیہِ جناب امیر المومنینس، بہٕ تُلنس امیر المومنینن کۄچھِ منٛز، اَمہِ پتہٕ اوس میٲنِس ڈٮ۪کس دِوان تی، ییٚتہِ اوس دِوان بوسہٕ، اوس ایت کیٛازِ چھَس بوسہٕ دِوان؟ دَپس ایت گژھِ عباس علیہ السلامس تیٖر پیوست۔ اَمہِ پتہٕ دیُتنم أچھن بوسہٕ، کیٛازِ دیُتنم بوسہٕ؟ ووٚن یِمن أچھن تہِ یِن تیٖر۔ اَمہِ پتہٕ دیُت شیرِ خۄدایَن میانٮ۪ن نرٮ۪ن بوسہٕ۔ ژےٚ چھے بیٚنہِ پَے کیٛازِ دیُتُن بوسہٕ؟ ووٚنُس، یُتھُے بہٕ میدان نیرٕ، یِم نرِ آسن نہٕ سلامت۔ زینب، یِم نرِ آسن نہٕ سلامت۔ خدا زانان جناب زینب علیہ السلام کِتھ کٔنۍ ٲسۍ یِم زِنار گنٛڈان جناب عباس علیہ السلامس۔ خدا زانان الوداع کِتھ کٔنۍ کوٚرُن۔ مولا عباس علیہ السلام یُتھُے نیران جناب حسینس نِش یِوان، آغا مولا مےٚ دِیِو اجازت۔ جناب حسین فرماوان، یا عباس علیہ السلام، ژٕ چھُکھ فوجُک سردار، سردٲری چھے ژےٚ فوجِک۔ سردار چھا پننِس آقس تراوان أتتھٕے؟ وس مولا حسین علیہ السلام کمہِ فوجُک سردار؟ وس یا عباس، اگر تُہۍ درٛاو، یتھ فوجس کُس کرِ سردٲری؟ یتھ لشکرس کُس سردار، کُس لشکر مولا؟ اوٚڑ لشکر چھُ میدانس منٛز پیومُت۔ علی اکبر تہِ پیومُت، قاسم تہِ پیومُت، کُس لشکر مولا؟ اللہ۔ جناب عباس علیہ السلام سوزان کٔمِس نِش؟ اُمہِ کلثوم و زینبس نِش، بیٚیہِ دَس پننٮ۪ن بیٚنٮ۪ن ہے اجازت۔ کیٛازِ؟ مولا علیہ السلامن اوس ووٚنمُت کہِ عباس علیہ السلام ہسا چھُ کٲفِل، یہِ ہسا چھُ کٲفِل کٔمۍ سُنٛد؟ جناب زینب تہٕ اُمہِ کلثوم سُنٛد۔ کفیل مطلب چھُنا کفیل، ذمہٕ دار، أمۍ سٕنٛز ذمہٕ دٲری چھِ یِہنٛدِ پردٕچ حمایت کرٕنۍ۔ دَپان عباس علیہ السلام اوس زندگی منٛز یِتھ کٔنۍ کران حمایت جناب زینب سٕنٛدِ پردُک، یُتھُے مدیٖنس منٛز ٲس نا نیران یہِ پننہِ ماجہِ ہٕنٛز زیارت کرنہِ جناب زینب علیہ السلام یا رسول خداے سٕنٛز، اگر اتھ سیٚکہِ پٮ۪ٹھ اوس نا پٮ۪وان یِہنٛدٮ۪ن قدمین شریفن ہُنٛد نشان، دَپان عباس علیہ السلام اوس پننیو اتھو سۭتۍ یِم قدمین ہٕنٛدۍ نشان کران صاف، کانٛہہ گژھِ نہٕ جناب زینبن ہٕنٛدۍ قدمن ہٕنٛدۍ نشان تہِ وٕچھِنۍ۔ تہٕ جناب زینب گٔے نا سوار، دَپان عباس علیہ السلام جُکیو، زینب کٔرٕن سوار، پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ کھٲجِن تہٕ اوٗنٹس کٔرٕن سوار۔ اکھ شخص کران سوار، یہِ بنی ہاشمن کیٛاہ ووٚتھ یہِ؟ اتہِ کیٛازِ گٔے ہاشمی جوان اتھ اوٗنٹس أنٛدۍ أنٛدۍ؟ وۄنۍ ژےٚ چھے نا پَے، یہِ چھِ آلِ محمدن ہُنٛد شرف گژھان اتھ سوار، أمِس چھِ ونان زینب کبریٰ صلوات اللہ علیہا۔ عباس چھُ امہِ وِزِ تمام مشالہِ کران بنٛد۔ اللہ اکبر، ژٕ ہےٚ پننٮ۪ن بیٚنٮ۪ن اجازت۔ أتھۍ حالتس منٛز گژھان عباس علیہ السلام، بیٚنی، یِم چھی مےٚ نرٮ۪ن ہٕنٛدۍ گنٛڈ، یہِ چھی زُنار، ژٕ گنٛڈ مےٚ یِمن۔ دَس عباس علیہ السلام، وعدٕ چھی پنُن یاد؟ ووٚنُس، وعدٕ چھی، ژٕ چھُکھ مےٚ کٲفِل، ژےٚ چھی مےٚ شام یُن سۭتۍ۔ اللہ اکبر۔ خدا زانان۔ عباس نیران، یتیٖم بچہٕ یِوان، یِمن آسان خٲلۍ اتھس کٮ۪تھ، یِمن آسان اتھس کٮ۪تھ حظ جناب لۄکٕٹۍ لۄکٕٹۍ بانہٕ۔ سکینہ علیہ السلام ونان، میون چچہِ بابا مہٕ کٔرِو تنگ، بہٕ کرٕ پانے یِمن سۭتۍ کتھ۔ یِم آسان ونان أمِس، اے عباس، اسہِ أنۍ زِ ترٛیش، أسۍ چھِ پیاران یتیٖم۔ سکینہ علیہ السلام ٲس پیاران عباسن یِم ترٛیش۔ دپان، شیرِ خداے سُنٛد یہِ فرزند، یِتھ کٔنۍ کوٚر أمۍ جنگ۔ دَپان، بنی امیہ کِس لشکرس گٔے چھلہٕ چھانٛگٕرۍ گٔے اَتھ لشکرس۔ دوٚپُکھ، یہِ ہسا آو شیخ، شیخ آو، شیخ قبیٖلُک شیخ آو، شیخ مطلب قبیٖلُک سردار آو مٲدانس منٛز، شیرِ خۄداے ہسا آو مٲدانس منٛز۔ فراتس پٮ۪ٹھ ووٚتھ، یُتھُے فراتس پٮ۪ٹھ ووٚتھ، دَپان، ترٛیش لٔبٕن، مگر یاد پیوس کیٛاہ؟ اکھ یِوان بُزدِل دٔچھِنۍ نٔر ژٹان۔ جناب عباس فرماوان تتھ، "واللہ ان قطعتم یمینی"، قسم بخدا، اگر تۄہہِ میٲنۍ دٔچھِنۍ نٔر ژٔٹِو، "انی احامی ابدا عن دینی"، بہٕ کرٕ ہمیشہِ یعنی حمایت کتھ؟ پننِس دیٖنس، یُس رسول خۄداے سُنٛد، جناب زہرا سُنٛد نیٚچوٗ چھُ حسین علیہ السلام، بہٕ چھُس أمۍ سٕنٛدِ خٲطرٕ اکھ دیوار، مےٚ چھِ اتھ دیوارس حمایت کرٕنۍ۔ امہِ پتہٕ یُتھُے بیٛاکھ نٔر چھِنا ژٹان، دَپان مشک بَران پننٮ۪ن دندانہِ مُقدسن منٛز، دوران چھِ کوٚت کُن؟ خۭمہٕ گاہس منٛز۔ ترٛیش چھِ واتناوٕنۍ سکینہ علیہ السلامس نِش۔ یُتھُے پکان چھِ تھوڑا برونٛہہ، دَپان اتھ مشکہِ آو تیٖر، پنُن ذوالجناح رُکووُس۔ پنُن ذوالجناح رُکووُس، نہ ذوالجناح وَنہِ نہٕ خۭمہٕ گاہ کینٛہہ۔ واپس آیہِ فرات کُن۔ فرات کُن آیہِ واپس جناب عباس علیہ السلام۔ اکھ شخص یِوان تیٖر لگاوان یِہنٛدِس جبیٖنس۔ یِم أچھ چھِ آسان، یِمن گژھان تیٖر پیوست۔ یعنی خۄدا زانان، ییٚمِس نرِ آسن ژٔٹِتھ، أمۍ کِتھ کٔنۍ آسن یِم تیٖر کٔڑمٕتۍ۔ آیت اللہ بروجردی، امام خمینی سُنٛد استاد محترم، یُس قُمس منٛز چھُ دفن، دپان، مےٚ ہسا ووٚن زعفر جِنس، ژٕ اوسُکھ کربلاہس منٛز، مےٚ وَن سا ساروی کھۄتہٕ عظیٖم مُصیٖبت کُس اوس؟ اگر مُصیٖبت ہیٚکِو برداشت کٔرِتھ، تہِ کٔرِو برداشت۔ وۄنۍ شیرِ خۄداے سُنٛد شیر جناب عباس علیہ السلام، یُتھُے أمِس نرِ ژَچَکھ، أچھن آیہِ تیٖر۔ دوٚپُس، اَمہِ پتہٕ آیہِ أمِس شاہ سوارس دۄنوَے زانو تہِ ژَٹنہٕ۔ اگر تُہۍ عباس علیہ السلام سٕنٛز قبرِ شریٖف وٕچھِو، باسان چھُ 6 رٮ۪تن ہُنٛد بچہٕ چھُ اَتھ منٛز۔ یہِ اوس اصل چھُ سردابس منٛز قبر۔ دَپان، ییٖتیٛاہ حصہٕ آیہِ أمِس جنابس کرنہٕ تلوارو سۭتۍ، نیزو سۭتۍ۔ خۄدا زانان، یہِ شیرِ خۄداے سُنٛد شیر، ییٚمِس دۄنوَے زانو، دۄنوَے زنٛگہٕ آسن قلم گٔمژٕ، ییٚمِس دۄنوَے شانہٕ کٔرِکھ قلم، ذوالجناح پٮ۪ٹھے آو یہِ زٔمیٖنَس پٮ۪ٹھ تہِ کِتھ کٔنۍ آو؟ زعفر جِن وَنان، اَسہِ کوٚر نہٕ یہِ برداشت کینٛہہ۔ جناب عباس علیہ السلام سُنٛد ذوالجناح پٮ۪ٹھ اَمہِ حالہٕ یُن۔ مولا عباس علیہ السلام وَنان، "آقا علیک منی سلام"، سلام اوس مولا۔ جناب حسین سُنٛد یہِ بوزُن، مولا سلام ٲسۍ نَے، دَپان جناب حسین علیہ السلام خۭمہٕ گاہس کٔرٕن تھپھ، اَمہِ کِس عموٗدس، اَتھ ڈکھس کٔرٕن، کمرس تھووُن اَتھٕ لٲگِتھ۔ دَپان، آلو کوٚرُن، "قد کسرت ظہری"، اے عباس، کمر پھُٹُن۔ وۄنۍ جُک جُک اوس حسین علیہ السلام کمرس تھپھ کٔرِتھ۔ اے بھائی میانہِ، ژےٚ پھُٹرووُتھ مےٚ کمر۔ جناب حسین اکھ بازو کران جمع، امہِ پتہٕ بیٛاکھ بازو کران جمع۔ عباس علیہ السلام نِس جسمِ اقدسس نِش واتان، یُتھُے واتان چھُنہ مولا عباس علیہ السلامس نِش، دَپان عباس علیہ السلام تُلُن پننٮ۪ن زانوَن پٮ۪ٹھ تھووُن۔ عباس علیہ السلام پنُن جسم دِوان دٲرِتھ زٔمیٖنس پٮ۪ٹھ۔ بس اے مولا، اے مولا، اگر بہٕ چھُس چانہِ کۄچھِ منٛز، امہِ پتہٕ وَن تم ژٕ کٔمۍ سٕنٛدِ کۄچھِ منٛز وَران۔ مولا حسین علیہ السلام وَنان أمِس، مےٚ وَن ژٕ اَکہِ لَٹہِ، اَکہِ لَٹہِ وَن تہٕ میٛانہِ بایا۔ ہاے، ویسے غلام چھِنہٕ بٲے آسان۔ أسۍ چھِ اَکہِ لَٹہِ وَن تہٕ میٛانہِ بایا، عُمرِ چھُ تَو ووٚنمُت آقا مولا عباس، آز کَڑ تہٕ میول۔ وَن تہٕ میٛانہِ بایہِ الوداع۔ الا لعنة الله على بني أمية قاطبة۔ لعنة الله عليهم۔ ترٛیش گِلاس اکھ تہِ۔ ترٛیش گِلاس اکھ۔ درٛاو امام حسین میدانس منٛز چھُ ژھانڈان، مگر کِتھ پٲٹھۍ ووٚنمُت أمۍ میانہِ غلامن؟ وٕچھنَس جُدا جُدا۔